بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ ویلکم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِتھ امبریٖن۔ سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈَس تام۔ آز ہاوو بہٕ تۄہہِ رازما دال کِتھ پٲٹھۍ چھِ یِوان بناونہٕ۔ تہٕ چلو کرو أسۍ أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھےٚ مےٚ رازما نِمژٕ، یِم آسہٕ مےٚ تھٲومژٕ وَزناونہِ 1-2 گھنٹہٕ برونٛہہ۔ یِم ترٛاوو أسۍ ییٚتٮ۪ن پریشر کُکرَس منٛز۔ اَتھ منٛز کَرو أسۍ وۄنۍ کینٛہہ رۄہنہٕ پھٔلۍ ایڈ۔ ییٚتٮ۪ن کَرو أسۍ وۄنۍ رۄہنہٕ پھٔلۍ پانٛژھ شےٚ ایڈ یَتھ۔ بیٚیہِ کَروس نوٗنہٕ چمچہٕ اَکھ ایڈ۔ نوٗنہٕ چمچہٕ کوٚر اَسہِ یَتھ یہِ ایڈ وۄنۍ۔ وۄنۍ تھاوو أسۍ یَتھ ڈَکَن کلوز کٔرِتھ تہٕ تھاوو وۄنۍ أسۍ یہِ پاکَس۔ یوٚتام یَتھ گۄڈٕنِچ وِسل یی، توٚتام چھُ اَسہِ تھاوُن اَتھ ہاے فلیمَس پٮ۪ٹھ، تَمہِ پَتہٕ چھُ اَسہِ کَرُن یَتھ فلیم لو۔ 40 مِنٹَن لو فلیمَس پٮ۪ٹھ تھٲیِتھ کوٚر اَسہِ وۄنۍ اَتھ اَمہِ پَتہٕ چیک، یِم رازما چھِ، یِم چھِ سِنیمژٕ۔ وۄنۍ کَرو یِم أسۍ گۄڈٕ میش۔ اَسہِ چھِنہٕ یِم پھٔلی تھاوٕنۍ کینٛہہ، اَسہِ چھِ یہِ دال بَناوٕنۍ۔ میشرٕ سۭتۍ چھُ اَسہِ اَصٕل پٲٹھۍ میش یہِ کَرُن۔ وۄنۍ چھُ اَسہِ ییٚتٮ۪ن دالہِ خٲطرٕ تڑکہٕ کَرُن تیار۔ تڑکہٕ خٲطرٕ چھُ اَسہِ ییٚتٮ۪ن تیٖل نِمُت۔ اَتھ منٛز کَرو أسۍ وۄنۍ گَنٛڈٕ اَکھ فرٛاے۔ گَنٛڈٕ چھُ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ گَنٛڈٕ گوٚو ییٚتٮ۪ن فرٛاے۔ وۄنۍ کَرو اَتھ منٛز أسۍ کینٛہہ مصالہٕ ایڈ۔ اَتھ منٛز چھُ اَسہِ نِمُت لیٚدرِ چمچہٕ اوٚڑ، مرژٕوانٛگَن چمچہٕ اَکھ زٕ، بیٚیہِ چھُ اَسہِ نِمُت دانہِ وَل پاوڈر چمچہٕ اَکھ۔ مصالہٕ کَرو أسۍ مِکٕس۔ تہٕ اَتھ ترٛاوو أسۍ آبہٕ قطرٕ اَکھ وۄنۍ، یُتھ نہٕ مصالہٕ دَزَن۔ تڑکہٕ گوٚو ییٚتٮ۪ن تیار۔ وۄنۍ کَرو یہِ أسۍ رازما دالہِ سۭتۍ ایڈ۔ تڑکہٕ ایڈ کٔرِتھ چھِ پَتہٕ اَسہِ یہِ بیٚیہِ تھاوٕنۍ گیسَس پٮ۪ٹھ۔ اَتھ چھُ اَسہِ وۄنۍ توٚتامَتھ گرٛٮ۪کناوٕنۍ، یوٚتامَتھ اَتھ یہِ رَس مَٹہِ۔ لگ بگ 20 پٮ۪ٹھٕ 25 مِنَٹ تامَتھ آسَن گٔمٕتۍ اَتھ گرٛٮ۪کان۔ ییٚتٮ۪ن کوٚر اَسہِ چیک، رازما دال چھِ بِلکُل مَٹیمٕژ، چھِ بِلکُل تیار گٔمٕژ۔ أتھۍ سۭتۍ چھِ سٲنۍ أزِچ ریسِپی تیار گٔمٕژ تہٕ وۄنۍ کَرو أسۍ یہِ سٔرٕو۔ تۄہہِ اگر أزِچ ریسِپی سٲنۍ پسنٛد آسہِ آمٕژ، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر تہٕ پنُن فیٖڈبیک دیٖزیو کمنٹ سیکشنس منٛز۔ اللہ حافظ۔